افرا عصمت قادریہ کا ایک بڑا بیان، جیسا کہ آپ جانتے ہیں، اس کا ایک ویڈیو وائرل ہو چکا تھا۔ اب اس پر افرا عصمت قادریہ، جو کہ ایک عالمہ ہے، اس نے السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید ہے آپ سبھی خیر و عافیت سے ہوں گے۔ میری آپ سب سے گزارش ہے، جو بھی فیس بک پہ، انسٹاگرام پہ، یوٹیوب پہ یا جو بھی ادر سوشل میڈیا سائٹس ہے، جو بھی مجھے فالو کرتے ہیں، اور خصوصاً میں جس کے ساتھ خود وابستہ ہوں، اہل سنت والجماعت کے ساتھ، تو میں چاہتی ہوں وہ اس ویڈیو کو جلدی سے جلدی شیئر کریں۔ اور میں آپ کو پہلے ایک ویڈیو دکھانا چاہوں گی، اس کے بعد میں اپنی بات شیئر کرنا چاہوں گی۔ آپ سبھی پہلے اس ویڈیو کو دیکھ لیجیے۔ کٔشیٖرِ ہٕنٛز اکھ بٔڑ بار شخصیت، اکھ بوٚڑ بار عالمِ دیٖن، یِم میانہِ زندگی ہٕنٛدۍ یوٗ ٹرنٕکۍ سبب چھِ بنیمٕتۍ۔ تہٕ تِہنٛدے تِمنٕے سۭتۍ چھَس بہٕ اِنسپایر گٔمٕژ تہٕ تِہنٛزٕے نصیحت بوٗزِتھ چھَس بہٕ تَتھ دُنیاہَس لَتھ دِتھ دیٖنَس کُن آمٕژ۔ 12th exams cross کٔرتھٕے کوٚر اَسہِ اَکھ یوٗ ٹرن پنٛنہِ زندگی ہُنٛد۔ تَمہِ برٛونٛہہ ٲسۍ أسۍ واریاہَن چیٖزَن منٛز مُلوث، جیسے سپورٹس ٲسۍ، سٹیٹ لیولہِ پٮ۪ٹھ ٲسۍ گِنٛدان أسۍ یا واریاہ کینٛہہ چیٖز۔ وۄنۍ یُس رول ماڈل چھُ، تِمَن ہُنٛد ناو ہٮ۪کہٕ نہٕ بہٕ یِتھ کینٛہہ، کینٛہہ اختلافات چھِ وٕنکیٚن چلان، تہٕ تَتھ بیسَس پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ تِمَن ہُنٛد ناو ہٮ۪تھ کینٛہہ تہِ۔ البتہ کٔشیٖرِ ہٕنٛز اَکھ بٔڑ بار شخصیت، اَکھ بوٚڑ بار عالمِ دیٖن، یِم میانہِ زندگی ہٕنٛدۍ یوٗ ٹرنٕکۍ سبب چھِ بنیمٕتۍ، تہٕ تِہنٛدے تِمنٕے سۭتۍ چھَس بہٕ اِنسپایر گٔمٕژ تہٕ تِہنٛزٕے نصیحت بوٗزِتھ چھَس بہٕ تَتھ دُنیاہَس لَتھ دِتھ دیٖنَس کُن آمٕژ۔ لگ بگ چھُ اَسہِ 2017 کٔشیٖرِ ہٕنٛز اَکھ بٔڑ بار شخصیت، اَکھ بوٚڑ بار۔ تو میں سب کو یہ کلیئر کرنا چاہوں گی کہ آپ پہلے اس ویڈیو کو جلدی سے جلدی شیئر کریں۔ یہ جو آج پتہ نہیں کس نے ایڈٹ کیا ہے اپنے ویوز کے چکر میں، اپنی فین فالوئنگ کے چکر میں، جو انہوں نے، یہ جو مفتی صاحب نیچے انہوں نے رکھا ہے کہ یہ بول رہے ہیں کہ میرا جو رول ماڈل ہے یا جن سے میں انسپائر ہوئی ہوں، تو معذرت کے ساتھ یہ تو بالکل بھی نہیں ہے۔ اور میں نے آج تک، اس انٹرویو کو کافی سارا جو ہے شیئر کیا گیا، کافی زیادہ اس کو لائک کیا گیا، بٹ آج تک بہت ساروں نے بہت ساروں کے نام بتائے۔ آدھوں نے مشتاق احمد ویری صاحب کا بولا، آدھوں نے مولانا مفتی، کیا ہے ان کا نام، مجھے پورا یاد نہیں آ رہا ہے۔ ہاں، مولانا مفتی ایوب صاحب کا نام، تو بہت سارے نام اس کے ساتھ، میرے ساتھ یہ جوڑے گئے کہ یہ ہے شاید ان کی انسپریشن، یہ ہے شاید ان کی انسپریشن۔ بٹ میں آج کلیئر کرنا چاہوں گی، میری انسپریشن یہ تو کسی بھی اینگل سے نہیں ہے، کیونکہ میں خود اہل سنت والجماعت کے ساتھ وابستہ ہوں اور میری جو انسپریشن ہے وہ مولانا عبدالرشید داؤدی صاحب ہے، جن کی وجہ سے میں چینج ہو گئی ہوں اپنی زندگی میں۔ تو جو ہے مولانا عبدالرشید داؤدی صاحب ہی ہے جو میری انسپریشن ہے، یا جن کو سن کے یا جن کو دیکھ کے میں چینج ہو گئی ہوں۔ تو باقی جو نام بولے جا رہے ہیں کہ یہ ان سے انسپائر ہوئی ہے یا یہ ان سے انسپائر ہوئی ہے، نہیں، ایسی بات نہیں ہے۔ یہ اپنے ویوز کے چکر میں، اپنے فین فالوئنگ بڑھانے کے چکر میں اس انٹرویو کو جو ہے غلط رنگ دے رہے ہیں، غلط وے میں استعمال کر رہے ہیں، تو ایسا ہرگز بھی نہیں ہے۔ میری جو انسپریشن ہے یا میں جن کو فالو کرتی ہوں، جن کو میں سنتی ہوں یا جن کو میں کشمیر میں اپنا رول ماڈل مانتی ہوں، تو وہ ہے مولانا عبدالرشید داؤدی صاحب۔ تو میں اسی لیے کہنا چاہوں گی کہ اب اس ویڈیو کو زیادہ سے زیادہ شیئر کریں، کیونکہ ہمارا اہل سنت والجماعت کے ساتھ وابستہ ہے۔ ہاں، اب میرے ساتھ کچھ مسئلے ہیں کہ ہم سوشل میڈیا پہ آتے ہیں، تو وہ کیوں، وہ بھی ہمارا اپنا ایک یہ ہے کہ ہمارا کام ہی ایسا ہے، ہم جو ٹرسٹ چلاتے ہیں اس کی وجہ سے ہمیں آنا پڑتا ہے اور وقت کی ضرورت بھی ہے۔ لیکن اس کا مطلب ہرگز یہ نہیں کہ ہمارا کسی اور جماعتوں کے ساتھ وابستگی ہے۔ نہیں، میرا کلیئر، میں نے اس سے پہلے بھی بولا ہے کہ ہم اہل سنت والجماعت کے ساتھ وابستہ ہیں اور ہمیشہ مرتے دم تک اسی کے ساتھ رہیں گے، اور میرا رول ماڈل صرف مولانا عبدالرشید داؤدی صاحب ہے، دنیاوی لحاظ سے، دنیاوی کشمیر کے اعتبار سے۔ ویسے تو ہمارا رول ماڈل جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہے، بٹ میرا پیر ہے، میرا مرشد ہے، تو ہاں، وہ مولانا عبدالرشید داؤدی صاحب ہے۔ اس ویڈیو کو جس نے بھی شیئر کیا ہے اور پھر اس پہ ایڈٹ کیا ہے، تو میں چاہتی ہوں وہ ان تک یہ ویڈیو پہنچا دی جائے کہ میرا اپنا رول ماڈل یا جن سے میں انسپائر ہوئی ہوں، وہ مولانا عبدالرشید داؤدی صاحب ہے، جو کہ کشمیر کی ایک بہت بڑی شخصیت ہے، الحمدللہ۔ تو ان کا لہجہ سن کر یا ان کے خطابات سن کر، الحمدللہ میں چینج ہوئی ہوں۔ ورنہ ہم جس چیز کے ساتھ وابستہ تھے تو ان چیزوں کو چھوڑ کر یہ سب کچھ جو مجھے سیکھا ہے میں نے یا سمجھا ہے، تو اس میں 50-60% جو ہاتھ ہے وہ مولانا عبدالرشید داؤدی صاحب کا، کیونکہ ان کا فیضان ہی ہے جس کی وجہ سے ہمیں یہ سب کچھ حاصل ہوا۔ باقی ہم ان سب لوگوں کے ساتھ، ان کے ساتھ ہمارا کوئی بھی تعلق نہیں، نہ کوئی وابستگی ہے۔ اسی لیے ہمیں لائیو کرنا پڑا۔ بہت سارے یہ ویڈیوز مجھے آ رہے تھے کہ باجی، آپ نے کب سے یہ جوائن کیا، آپ کب سے ان کے ساتھ، تو یہ ایسا کچھ بھی نہیں ہے۔ ہم اہل سنت والجماعت کی خادمہ ہیں اور ہمیشہ انشاءاللہ رہیں گے، ٹھیک ہے۔ اس ویڈیو کو زیادہ سے زیادہ شیئر کریں تاکہ ہر کسی تک یہ بات پہنچ جائے۔ باقی السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔